السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاے خٲرَن منٛز یاد تھاوان۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز سبٕز گٲرۍ أنۍمٕتۍ۔ یِمَن کَڑو أسۍ گوجہِ تہٕ کَروکھ فرٛاے تہٕ چَمو نُن چاے تہٕ بیٚیہِ کھٮ۪مو یِمَن گارٮ۪ن ہٕنٛز گوجہِ فرٛاے کٔرِتھ۔ لٲر، ٲر تہٕ گٲرۍ چھِ أکسٕے سیٖزنَس منٛز آسان۔ آز کل چھِ ٲر تہِ تہٕ لٲر تہِ تہٕ گٲرۍ تہِ۔ یِم چھِ اللہ تعالیٰ سٕنٛزٕ نعمتہٕ تہٕ رب الکریٖم سُنٛد چھُ لاکھ لاکھ شُکُر کہِ تٔمۍ چھِ أسۍ ییٖژہو نعمتو سۭتۍ نوٲزمٕتۍ۔ گارٮ۪ن مۄکلایہِ مےٚ گوجہِ کٔڑِتھ، وۄنۍ چھِ مےٚ یِم فرٛاے کَرنہِ۔ وۄنۍ سۄنٛدراو بہٕ اوٚکژٲرِس تھٔر۔ تاوِ تُلہٕ بہٕ ٹھانٛڈ تھوٚد۔ تٲو آیہِ، وۄنۍ ترٛاوٕ بہٕ یَتھ تیٖل۔ تیٖل آو، وۄنۍ ترٛاوٕ بہٕ یِم گوجہِ تیٖلَس منٛز۔ بسم اللہ۔ یِمَن دِمہٕ بہٕ کھَلَن کھَلَن۔ وۄنۍ ترٛاوٕ بہٕ یہِ نُنہٕ رَژھ یَتھ۔ کھَلَن کھَلَن چھِ مےٚ جٲری تھاوٕنۍ، ییٖتِس کالَس یِمَن تٔلیُن لَگہِ۔ سَماوارَس ترٛاوٕ بہٕ تیٚنٛگلہٕ پیوٗنٛت۔ وۄنۍ ترٛاوٕ بہٕ یِم گرم مسالہٕ منٛز یَتھ اَکھ رَژھ کھنٛڈ۔ بیٚیہِ ترٛاوٕ یہِ مرژٕوانٛگن رَژھ کھنٛڈ بیٚیہِ چھٔکِتھ۔ تہٕ أتھۍ سۭتۍ والہٕ بہٕ وۄنۍ تٲو گرٛٮ۪کھ پٮ۪ٹھ بۄن۔ وۄنۍ تُلہٕ بہٕ یِم یِتھ پلیٹس منٛز۔ وۄنۍ چٮ۪مو أسۍ گٲرۍ گوجن سۭتۍ نُن چاے۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍتن چینل سبسکرایب، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن واتہِ تۄہہِ تامَتھ بر وقت۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔